دُنیہکیو مردو منٛز بہترین مرد، دُنیہکیو بابو منٛز بہترین باب، دُنیہکیو مالیو منٛز بہترین مول، ییٚمِس یہِ بخت گوٚو بیدار۔ أمۍ سُنٛد نامِ گرامی، اسمِ گرامی، حضرت عبداللہ۔ پٔرِو سٲری رضی اللہ تعالیٰ عنہ۔ أمِس گوٚو یہِ بخت بیدار۔ اللہ تعالیٰ ہن چُن یہِ، یہِ بنووُن حضور علیہ الصلوۃ والسلام ہُنٛد باب صٲب، یہِ بنووُن پیغمبر آخر الزمان صلی اللہ تعالیٰ علیہ وسلم ہُنٛد باب صٲب۔ فرماوان ییٚلہِ أمۍ نوٗرن حضرت عبداللہ رضی اللہ تعالیٰ عنہس نِش کوٚر قرار، حضرت عبداللہ کرن بیان، دپان مےٚ تہِ وٕچھ کمالات، مےٚ تہِ وٕچھ عجٲیبات۔ دپان ییٚمہِ دۄہ یہِ مےٚ نِش نوٗر ووت، ییٚلہِ بہٕ وۄنۍ بیٚیہِ دۄہ صُبحن بطحائے مکہ پٮ۪ٹھ درٛاوُس، اَتی کھوٚتُس کوہِ شبیرس پٮ۪ٹھ۔ تاپھ اوس سخت آسان، گرمی ٲس سخت آسان، سارنٕے اوس عٲرق وسان، مگر ییٚلہِ وۄنۍ اَمہِ دۄہ مےٚ تہِ ہیوٚتُن گرمی ہُنٛد احساس گژھُن، یعنی ییٚلہِ وۄنۍ مےٚ تہِ لوٚگ گرم گژھنہِ، یہِ نوٗر چھُ میٲنِس جبیٖنس منٛز۔ دپان یہِ نوٗر درٛاو میانہِ جبیٖن منٛز نٮ۪بر۔ اتھ بنے زٕ حصہٕ، اکھ حصہٕ گوٚو مغربس کُن، بیٛاکھ حصہٕ گوٚو مشرقس کُن۔ امہِ پتہٕ کھوٚت یہِ نوٗر آسمان، آسمانس پٮ۪ٹھ بنیس ابرٕ ژوٚٹ۔ أمۍ نبیَن کوٚر مےٚ بصورتِ ابر سایہِ۔ دپان مےٚ گوٚو نہٕ گرمی ہُنٛد احساس۔ مگر وۄنۍ کیٛاہ سپدیو؟ سیرت چن کتابن منٛز چھُ درج۔ دپان ییٚلہِ بہٕ ہیوٚر کُن نظر ترٛاوان، حضرت عبداللہ رضی اللہ تعالیٰ عنہ، دپان یپٲرۍ یپٲرۍ بہٕ پکان اوسُس، ییٚلہِ بہٕ ہیوٚر کُن نظر اوسُس ترٛاوان، یہِ ابرٕ ژوٚٹ تہِ ٲس اپٲری اپٲری پکان۔ أمۍ نبیَن۔ العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا وأعلانا وأولانا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه أجمعين، أما بعد. فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد جاءكم من الله نور وكتاب مبين. وقال الله تبارك وتعالى في شان حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبتن پرو سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نورا من نور الله. آمين يا رب العالمين. نعتِ مقدسٕکۍ کینٛہہ بند گُنگُناوو سٲری بآواز بلند۔ پننہِ چشمہٕ بند کٔرِتھ، گنبدِ خضراہُک تصور کٔرِتھ، شوقن، ذوقن، لولن تہٕ محبتن۔ چھُس نوٗر پیومُت گٔژھِتھ روٗدُم سُہ یار مدیٖنس۔ چھُس دوٗر پیومُت گٔژھِتھ روٗدُم سُہ یار مدیٖنس۔ توے تمہِ نوٗر روشن گٔے درو دیوار مدیٖنس۔ تمہِ نوٗر روشن گٔے درو دیوار۔ واجب الانصاری چھُس دوٗر پیومُت، گٔژھِتھ روٗدُم سُہ یار مدیٖنس۔ تِمن مازاگ چشمن چھکھ نندر، از کمہِ مازاگ چشمن چھکھ نندر، از کمہِ بہٕ تہِ سوز گٔژھِتھ روزہا بیدار مدیٖنس۔ بہٕ تہِ سوز گٔژھِتھ روزہا بیدار مدیٖنس۔ ؤنِو سٲری، چھُس دوٗر پیومُت، گٔژھِتھ روٗدُم سُہ یار۔ بیٚیہِ کیٛاہ وَنان؟ دَپان سۄے جاے بہتر پیش حق از کعبہ و عرش۔ سۄے جاے بہتر پیش حق از کعبہ و عرش۔ یتھ جایہِ بِہِتھ پان سون سردار مدیٖنس۔ مرحبا، یتھ جایہِ بِہِتھ پان سون سردار مدیٖنس۔ چھُس دوٗر پیومُت، گٔژھِتھ روٗدُم سُہ یار مدیٖنس۔ پروردگارا، یہِ نعت خوٲنی کر قبوٗل۔ مولا، یہِ کینٛژھا پرنہٕ آو، یہِ کینٛژھا پرنہٕ یِیہِ، پروردگارا، سورُے کر قبوٗل پننہِ بارگاہہِ منٛز۔ الہ العالمین خدایا، سون یوٚت یُن کر قبوٗل۔ پروردگارا، یِم أسۍ یِم مجالس چھِ مناوان، امہِ کِس رحمتس کر اُمیدوار۔ سانہِ یِم مجالس مناونہِ کر قبوٗل۔ پروردگار عالمینا، یِم یور آیہِ، یتھ مجلس منٛز پننہِ یِنہٕ سۭتۍ چھِ زیٖنت دِوان۔ پروردگار عالمینا، از کر تِہنٛدۍ حاجات روا، از کر سٲنۍ حاجات روا۔ پروردگار عالمینا، ییٚمہِ بستی ہُنٛد یہِ میٖلاد مناوُن کر قبوٗل۔ پروردگارا، یِمو یتھ مجلس قلمے، قدمے، درہمے، سخنے لول بوٚر یا برنس، اے مولا، از بر تِہنٛدٮ۪ن عیالن لول، از بر تِہنٛدِس مال و جانس لول۔ پروردگار عالمینا، یہِ سون منگُن کر قبوٗل، یہِ سون پرُن کر قبوٗل۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ واہل بیتہ اجمعین۔ آمین یا رب العالمین۔ قابل صد تعظیم و تکریم امام صاحب قبلہ جامع مسجد شریف ہذا و انتظامیہ کمیٹی جامع مسجد شریف ہذا وسیع عزت، باوقار بزرگان دین و ملت، عزیز نوجوانان ملت اسلامیہ، ٹاٹھو بچو، سارنٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ فاحسن الجزاء۔ اولاً کرٕ بہٕ گزٲرِش، قبلہ نذیر صٲب ٲسۍ وۄنۍ فرماوان، یِمن کٔرِو اکہِ لٹہِ گزٲرِش، یِم حضرات نیٚبرۍ کِنۍ چھِ فضوٗل نژان سڑکن، وانہٕ پِنجن پٮ۪ٹھ، گلین تہٕ کوچن منٛز فضوٗل بِہِتھ، تِمن سارنٕے حضراتن چھِ گزٲرِش یِوان کرنہٕ، تِم انن مسجد پاکس منٛز تشریف، ییٚتہِ گژھن رحمتس، برکتس امیدوار۔ چونکہ ییٚمہِ مجلس ہُنٛد انعقاد چھُ یِوان ؤریس منٛز اکہِ لٹہِ کرنہٕ، لہذا اگر أسۍ أزکہِ دۄہ تہِ فضوٗل کتھن منٛز مشغوٗل روٗدۍ، فضوٗل سڑکن پٮ۪ٹھ بیٖٹھۍ، فضوٗل پننٮ۪ن گرن منٛز بیٖٹھۍ، مےٚ باسان سۄ چھِ سانہِ خٲطرٕ بدقسمتی۔ لہذا یہِ مجلس چھِ ؤریس منٛز اکہِ لٹہِ یِوان مناونہٕ۔ یہِ بستی انتظامیہ ییٚمہِ مجلس ہُنٛد انعقاد کران ؤریس منٛز اکہِ لٹہِ، علماء کرامن دعوت دِوان، یِم علماء کرام تۄہہِ تامتھ واتناوان چھِ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ تمامی حضراتن چھِ گزٲرِش، سٲری واتن مسجد پاکس اندر، رحمتس، برکتس گژھو سٲری امیدوار۔ کۭتیاہ آسن پرُس یِم یتھ مجلس منٛز آسہِ ہن، ییٚمہِ مجلس ہٕنٛز زینت بٔنِتھ آسن، لیکن آج وہ قبروں میں ہیں۔ اور کٔمِس چھُ معلوم، أسۍ آسوا بیٚیہِ ؤری، نہ آسوا۔ لہذا اس مجلس کو اپنے لیے غنیمت سمجھو، یہِ سمجھو پننہِ خٲطرٕ غنیمت۔ پنجابی شاعرن ووٚن پنجابی زبٲنۍ منٛز، دوٚپُن، جیو جیو اے چھوٹا لارا، موت کھڑی سرا تے۔ اے انسان، ژٕ گُزار پنٕنۍ زندگی، مگر ملک الموت چھُے پتے۔ لکھ کروڑا تیتھی سوہنے خاک اندر رل سٹے۔ پنجابی زبٲنۍ منٛز پنجابی شاعر کران بیان، دپان، ژٕ وٕچھ اے انسان، کروڑ بدی انسان، یِم پرُس ژےٚ سۭتۍ وۄتھان تہٕ بیٚہوان ٲسۍ، یِم چون گرٕ یِوان ٲسۍ، یِم ژےٚ سۭتۍ کلام کران ٲسۍ، آج وہ موجود نہیں ہیں، آج وہ قبروں میں ہیں۔ لہذا زندگی کو اپنے لیے غنیمت سمجھو، اس زندگی کو فضول باتوں میں مت گزارو، فضول کاموں میں مت گزارو۔ کیا پتہ موت کب آئے۔ موت چھُ انسانس پتے۔ انسان گرس منٛز آسہِ، دُکانس پٮ۪ٹھ آسہِ، زٔمیٖنس پٮ۪ٹھ گژھِ، کارخانس پٮ۪ٹھ گژھِ، یہِ ملک الموت چھُ أمِس پتے۔ یہِ چھُ خٲلی پرٛاران، کر یی مےٚ اذن، کر یی مےٚ اجازت روح قبض کرنہٕ خٲطرٕ از طرف ذات ذوالجلال حضرت۔ بہرحال، أسۍ سٲری چھِ خۄش قسمت، أسۍ چھِ یتھ رٕژِ نورانی عرفانی مجلس منٛز جمع۔ اللہ تعالیٰ کٔرِن سون یہِ جمع گژھُن قبوٗل۔ یہِ کینٛژھا ییٚتہِ علماء کرامو فرمو، یہِ کینٛژھا ییٚتہِ یور تہِ بوزو، پروردگارا منگان چھِ اسہِ سارنٕے دِ بوٗزِتھ عمل کرنُک توفیق، مولا دِ عمل کرنُک توفیق۔ اللہ تعالیٰ ہس کُن چھِ سٲری حمد تہٕ ثنا۔ حمد و ثنا پتہٕ بے شمار درود و سلامن ہٕنٛز بٲرِش تُہنٛدِس تہٕ میٲنِس غمخوار پیغمبر حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس ذاتِ مقدسس پٮ۪ٹھ، یِہُنٛد اسہِ اُمتی آسنُک شرف سپدیو حٲصِل۔ امہِ پتہٕ چھُس بہٕ حمد و ثنا تہٕ درود و سلامو پتہٕ یتھ سٲرسٕے بستی مبارک نِوان، ییٚتہِ کٮ۪ن روزن والٮ۪ن، لۄکٹٮ۪ن بڑٮ۪ن، مرد و خواتین، اتھ چیٖزس پٮ۪ٹھ کہِ تُہۍ چھِو آز تمہِ مجلس ہُنٛد انعقاد کوٚرمُت، یتھ ونان چھِ مجلس میلاد النبی صلی اللہ تعالی علیہ وسلم۔ یتھ اندر مختلف علماء کرام یِن، تۄہہِ برونٛٹھ کنہِ کرن بیانات۔ اسہِ چھِ یِہے نیت کرٕنۍ، أسۍ بوزو تہٕ امہِ پتہٕ عملاوو انشاءاللہ الرحمن۔ کروا سٲری کوٗشش انشاءاللہ؟ بہرحال، ہر ؤری چھِ مےٚ گۄنہگارس تہِ یِم دعوت کران، تُہۍ یِیِو حض، لُکھ بوزنٲیِو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ ییٚمہِ مجلس ہُنٛد عنوان چھُ میلاد النبی صلی اللہ علیہ وسلم کہِ حوالہٕ، تہٕ امے حوالہٕ کرٕ بہٕ تۄہہِ برونٛٹھ کُن کتھ۔ قبلہ مکرمی نذیر صٲب ٲسۍ فرماوان کہِ نمازن کُن تہِ۔ بہرحال، آخرس پٮ۪ٹھ دِمہٕ بہٕ تمہِ حوالہٕ تہِ کرٕ بہٕ مختصراً کینٛہہ بیان۔ یا رب کائنات اسہِ نمازن ہُنٛد تہِ محبت کرِ عطا، تہٕ پننِس حبیب علیہ الصلوۃ والسلام سُنٛد تہِ کرِ زیادٕ زیادٕ محبت عطا۔ آیہ کریمہ کٔر مےٚ تلاوت۔ اللہ تعالیٰ چھُ پننِس مقدس کلامس اندر فرماوان ارشاد، یہِ چھُ مشہوٗر تہٕ معروٗف آیہ کریمہ، یہِ سارنٕے مسلمانن چھِ ورد زبان۔ قد جاءکم من اللہ نور و کتاب مبین۔ قد یقیناً، جاءکم تمہارے پاس آیا، نور۔ نور دٔپِتھ گوٚو حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم۔ بہٕ چھُس حضرتن گزٲرِش کران، حضور تشریف أنۍتو برونٛہہ کُن، چونکہ یِم چھِ سٲنۍ عالم، اللہ تعالیٰ ہن چھِ علماء کرامن اکھ الگ شان آسان دِژمٕژ۔ اللہ تعالیٰ کٔرِن اَسہِ یِہُنٛد سایہِ عطا۔ مختصر کرٕ بہٕ بیان، یِتھٮ۪ن علماہن برونٛٹھ کُن سون بیان کرُن، یہِ چھُس بہٕ پننہِ خٲطرٕ اکھ بے ادبی سمجھان۔ بہرحال، یہِ چھُ یِہُنٛدُے سایہِ اَسہِ، أسۍ چھِ ہٮ۪کان یِمن برونٛہہ کُن بیان کٔرِتھ۔ اللہ تعالیٰ کٔرِن تمام علماء اہل سنتن پنٕنۍ حفاظت۔ قد جاءکم من اللہ نور و کتاب مبین۔ یقیناً تۄہہِ کُن آو نور۔ نور دٔپِتھ گوٚو نورِ مبارک حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، یعنی حضور علیہ الصلوۃ والسلامن ہٕنٛز ذات چھِ مراد۔ ییٚلہِ رۄبِ کائناتن کائناتٕچ شروٗعات کٔر، آغاز کوٚرُن، اللہ تعالیٰ ہن بنوو گۄڈٕنیتھ نورِ مبارکی حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ حضور علیہ الصلوۃ والسلامو کٔر پنٕنۍ اولیت، یعنی پنُن اول آسُن، یہِ کوٚرُکھ پانے بیان۔ فرمووُکھ، اول ما خلق اللہ نوری۔ اللہ تعالیٰ ہن کوٚر گۄڈٕنیتھ میون نوٗر پٲدٕ۔ بیٚیِس جایہِ فرمووُکھ، مشکات مقدسٕچ روایت فرمووُکھ، کنت نبیا و آدم بین الماء والطین۔ بہٕ اوسُس تَمہِ دۄہ تہِ نبی، ییٚلہِ آدم علیہ السلام میٚژِ تہٕ آبس درمیان أڈرَنٕے اوس۔ وفی روایت، بیٚیِس روایتس منٛز چھُ، کنت نبیا و آدم بین الروح والجسد۔ بہٕ اوسُس تَمہِ دۄہ تہِ نبی، ییٚلہِ آدم علیہ السلام روحس تہٕ جسمس درمیانٕے اوس، یعنی روح مبارک تہِ اوس تیار، جسم مبارک تہِ اوس تیار، مگر یہِ روح مبارک اوس اتھ جسم مبارکس منٛز وُنہِ تراونٕے، یہِ اوس اتھ منٛز دٲخل گژھنٕے۔ فرمووُکھ، امہِ ساتہٕ تہِ ٲس میٲنۍ نبوت چمکان۔ ؤنِو سٲری سبحان اللہ۔ یہِ چھُ اکھ وسیع موضوع، لیکن مختصراً دِمہٕ بہٕ اشارٕ۔ 3 بجے تامتھ چھُ میون ٹائم، بہٕ کرٕ برابر انشاءاللہ الرحمن پننِس وقتس پٮ۪ٹھ اختتام۔ وسیع موضوع چھُ یہِ، لیکن مختصراً دِمہٕ بہٕ اشارٕ۔ اللہ تعالیٰ ہن کوٚر یہِ اول پٲدٕ، یعنی کانٛہہ چیٖز اوس نہٕ بنیومُت ییٚلہِ اللہ تعالیٰ ہن یہِ پٲدٕ کوٚر۔ امہِ پتہٕ بنٲو پروردگار عالمینن کائنات، آدم علیہ السلام، ملائکہ اور سارے عالم کو پیدا فرمایا۔ لیکن یہِ نوٗرِ مبارک چھُ اولاً اللہ تعالیٰ ہن تھومُت پانس نِش۔ أسۍ چھِ پران نور من نور اللہ، اللہ تعالیٰ سٕنٛدِ نوٗرٕ منٛز۔ ربن کوٚر یہِ پننے نوٗرٕ پٮ۪ٹھ پٲدٕ۔ فقبض قبضة من نوره، پروردگارن تُج پننے نوٗرٕ پٮ۪ٹھ اکھ مۄٹھ، یہِ تھٲوٕن پانس مۄٹھ کل۔ فرمونس، ثم قال کونی حبیبی، اے نوٗرچہِ مۄچھِ بنے میون حبیب۔ روایات چھِ واریاہ، مگر اکھ روایت چھِ، ییٚلہِ پروردگارن حضرت آدم علیہ السلام پٲدٕ کوٚر، فرماوان، 14,000 ؤری گُزرے۔ ییٚلہِ اللہ تعالیٰ ہن حضور علیہ السلامن ہُنٛد نوٗرِ مبارک پٲدٕ کوٚر، امہِ پتہٕ گُزرے 14,000 ؤری، ادٕ کوٚر اللہ تعالیٰ ہن پٲدٕ نوٗرِ، ادٕ کوٚر ربِ کائناتن پٲدٕ حضرت آدم علیہ السلام۔ 14,000 ؤری گُزرن پتہٕ۔ امہِ پتہٕ روٗد یہِ نوٗرِ مبارک سلسلہٕ وار منتقل گژھان۔ یُتھُے ربن آدم علیہ السلام پٲدٕ کوٚر، نوٗرِ مبارک تھوٚوُن آدم علیہ السلامس نِش ودیعت۔ ودیعتُک معنی گوٚو، یہِ روزِ نہٕ أمۍ سٕے ہوتن نِش کینٛہہ، یہِ گژھِ اتہِ پٮ۪ٹھ بیٚیِس پیغمبرس کُن منتقل، تتہِ پٮ۪ٹھ بیٚیِس پیغمبرس کُن منتقل۔ بہرحال، حضور علیہ الصلوۃ والسلامن چھِ زٕ عالم، اکھ گٔے عالمِ نورانیت، بیٛاکھ گٔے عالمِ بشریت۔ عالمِ نورانیتٕچ کتھ کرو۔ ییٚلہِ اللہ تعالیٰ ہن یہِ اول پٲدٕ کوٚر، امہِ پتہٕ روٗد یہِ نوٗرِ مبارک سلسلہٕ وار منتقل گژھان، منتقل گژھان، منتقل گژھان۔ مگر یِمن نِش أمۍ نوٗرن قرار کوٚر، تِمن اوس یہِ جلوٕ ہاوان۔ سبحان اللہ۔ تِمن اوس جلوٕ ہاوان، تِمن اوس کمالات ہاوان، تِمن اوس عجٲیبات ہاوان۔ یعنی تِم تہِ ٲسۍ پننہِ جایہِ تعجبس منٛز گژھان، یُتھ چھا یہِ کمال وول، یُتھ چھا یہِ شان وول۔ حضرت آدم علیہ السلامس ییٚلہِ نہٕ توبے اوس قبول گژھان، لاسٹس کیٛاہ کوٚرُن عرض؟ پروردگارا، وسیلہٕ اوٚن مےٚ نامِ محمد صلی اللہ علیہ وسلم۔ امے ناوٕ کہِ برکت کر تہٕ وۄنۍ میون توبہٕ قبول۔ آدم علیہ السلامس تہِ گوٚو توبہٕ۔ نوح علیہ السلامس لٔج ناو بوٚٹھ۔ ابراہیم علیہ السلامس بنیو نارس گُل تہٕ گُلزار۔ وسیلہٕ بنووُکھ حضرت محمدی عربی صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال، أمۍ نوٗرن یِمن نِش قرار کوٚر، تِمن ہٲوِن کمالات، تِمن ہٲوِن عجٲیبات۔ مےٚ چھُنہٕ سورُے بیان کرُن، بس اشارٕ دِمہٕ۔ ییٚلہِ یہِ نوٗرِ مبارک سلسلہٕ وار منتقل روٗد گژھان، یہِ نوٗرِ مبارک امیُک ٲخری جلوٕ یُس بنیو، دُنیہکیو مردو منٛز بہترین مرد، دُنیہکیو بابو منٛز بہترین باب، دُنیہکیو مالیو منٛز بہترین مول، ییٚمِس یہِ بخت گوٚو بیدار۔ أمۍ سُنٛد نامِ گرٲمی، اسمِ گرٲمی حضرت عبداللہ۔ پٔرِو سٲری رضی اللہ تعالیٰ عنہ۔ أمِس گوٚو یہِ بخت بیدار۔ اللہ تعالیٰ ہن چُن یہِ، یہِ بنووُن حضور علیہ الصلوۃ والسلامن ہُنٛد بابہٕ صٲب۔ یہِ بنووُن پیغمبر آخر الزمان صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد بابہٕ صٲب۔ فرماوان ییٚلہِ أمۍ نوٗرن حضرت عبداللہ رضی اللہ تعالیٰ عنہس نِش کوٚر قرار، حضرت عبداللہ کرن بیان، دپان مےٚ تہِ وٕچھ کمالات، مےٚ تہِ وٕچھ عجٲیبات۔ دپان، ییٚمہِ دۄہ یہِ مےٚ نِش نوٗر ووت، ییٚلہِ بہٕ وۄنۍ بیٚیہِ دۄہ صُبحن بطحائے مکہ پٮ۪ٹھ درٛاوُس، اَتی کھوٚتُس کوہِ شبیٖرس پٮ۪ٹھ۔ تاپھ اوس سخت آسان، گرمی ٲس سخت آسان، سارنٕے اوس عٲرق وسان، مگر ییٚلہِ وۄنۍ اَمہِ دۄہ مےٚ تہِ ہیوٚتُن گرمی ہُنٛد احساس گژھُن، یعنی ییٚلہِ وۄنۍ مےٚ تہِ لوٚگ گرم گژھنہِ، یہِ نوٗر چھُ میٲنِس جبیٖنس منٛز۔ دپان، یہِ نوٗر درٛاو میانہِ جبیٖن منٛز نٮ۪بر۔ اتھ بنے زٕ حصہٕ، اکھ حصہٕ گوٚو مغربس کُن، بیٛاکھ حصہٕ گوٚو مشرقس کُن۔ امہِ پتہٕ کھوٚت یہِ نوٗر آسمان، آسمانس پٮ۪ٹھ بنیس ابرٕ ژوٚٹ۔ أمۍ نبیَن کوٚر مےٚ بصوٗرتِ ابر سایہِ۔ دپان، مےٚ گوٚو نہٕ گرمی ہُنٛد احساس۔ مگر وۄنۍ کیٛاہ سپدیو؟ سیرت چن کتابن منٛز چھُ درج۔ دپان، ییٚلہِ بہٕ ہیوٚر کُن نظر تراوان، حضرت عبداللہ رضی اللہ تعالیٰ عنہ دپان، یپٲرۍ یپٲرۍ بہٕ پکان اوسُس، ییٚلہِ بہٕ ہیوٚر کُن نظر اوسُس تراوان، یہِ ابرٕ ژوٚٹ تہِ ٲس اپٲری اپٲری پکان۔ أمۍ نبیَن کوٚر مےٚ بصوٗرتِ ابر سایہِ۔ سارنٕے اوس عٲرق وسان، سارنٕے ٲس گرمی لگان، مگر مےٚ اوس نہٕ ذرہ برابر تہِ۔ نہ ٲس مےٚ ٹھنڈ لگان، نہ اوس مےٚ زیادٕ گرم گژھان، بہٕ اوسُس اتھ درمیان روزان۔ ببرکتِ نوٗرِ مبارک حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ یہودیو اوس پننٮ۪ن کتابن منٛز پوٚرمُت، اکھ نبی یی دُنیاہس، تٔمۍ سُنٛدُے دیٖن گژھِ پتہٕ قٲیِم۔ سُہ پھٔہلایہِ پوٗرٕ دُنیاہس دیٖنِ اسلام روشن۔ تٔمِس آسن صحابہ۔ دپان، ییٚلہِ یہودین پتہ لٔج تٔمِس نبی سُنٛد نوٗر چھُ حضرت عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس جبیٖنِ مبارکس منٛز، دپان، 70 یہوٗدۍ گٔے جمع۔ کۭتیاہ؟ یِم زِٹھۍ ٲسۍ، یِم سرگروہ ٲسۍ، یِم گٔے جمع۔ یِمو کٔر میٖٹِنٛگ۔ یِمو نیوٗ پننہِ جایہِ فٲصلہٕ۔ دوٚپُکھ، یُتھُے حضرت عبداللہ رضی اللہ تعالیٰ عنہ پننہِ گرِ نیرِ، فٲصلہٕ کوٚرُکھ یہِ، مشورٕ کوٚرُکھ یہِ، دوٚپُکھ، أسۍ ژھٕنہون حضرت عبداللہ رضی اللہ تعالیٰ عنہ قتل کٔرِتھ۔ کیٛاہ کرہون؟ قتل کرہون۔ ییٚلہِ حضرت عبداللہ رضی اللہ تعالیٰ عنہ أسۍ قتل کرہون، یِتھ پٲٹھۍ یی نہٕ سُہ نبی دُنیاہس۔ کیٛازِ یِمن ٲس پتہ، سُہ مٹایہِ سون یہِ سورُے چرچ۔ یہِ بت پرستی گژھِ ختم۔ یِمن لٔج فکر، یِمن لٔج پریشٲنی۔ دپان، یِمو نیوٗ فٲصلہٕ کٔرِتھ، دوٚپُکھ، أسۍ ژھٕنون حضرت عبداللہ قتل کٔرِتھ، یِتھ پٲٹھۍ یی نہٕ سُہ نبی بظٲہر دُنیاہس، مگر فانوس بن کے جس کی حفاظت ہوا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ ییٚمِس محافظ، ییٚمِس حفاظت کرن وول آسہِ پانے پروردگار، تٔمِس کُس مٹایہِ؟ اس کو کوئی نہیں مٹا سکتا ہے۔ دپان، یِمو کوٚر وۄنۍ پننہِ جایہِ مشورٕ، یُتھُے یہِ پننہِ گرِ نیرِ، أسۍ ژھٕنون قتل کٔرِتھ۔ فرماوان، وۄنۍ چھِ یِم موقعہٕ کران تلاش، مگر وۄنۍ چھُکھ نہٕ یہِ موقعہٕ میلان۔ دپان، اکھ دۄہ بنیو، حضرت عبداللہ رضی اللہ تعالیٰ عنہ درٛایہِ پننہِ گرِ، جنگلس کُن درٛایہِ پننہِ کامہِ۔ اتہِ ٲسۍ سٲری گرن ہٕنٛدۍ خاندار نیران پننہِ پننہِ کامہِ۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہ تہِ درٛاے پننہِ کامہِ۔ دپان، کٔمِس تام لٔج پتہ، حضرت عبداللہ چھُ پننہِ گرِ درٛامُت، سُہ چھُ تنہِ تنہا۔ دپان، یہِ لٲرِو، أمۍ دِژ 70 یہوٗدٮ۪ن خبر۔ 70 یہوٗدٮ۪ن دِژٕن۔ دوٚپنکھ، ہے، وۄنۍ کیٛاہ چھُو موقعہٕ؟ سُہ نہ یِیہِ پتہٕ قتل کرنہٕ، وۄنۍ کیٛاہ چھُ سُہ تنہِ تنہا؟ دپان، 70 یہوٗدۍ لارے، یِمو تُل سامان، یِمو تُج تلوار۔ کۭتیاہ نفر قتل کرنہٕ خٲطرٕ؟ تُہۍ چھا سارنٕے مےٚ کُن توجہ؟ اکھ نفر قتل کرنہٕ خٲطرٕ کۭتیاہ گٔے کھڑا؟ بیٚیہِ سامان ہٮ۪تھ، تلوار ہٮ۪تھ۔ دپان حضرت عبداللہ رضی اللہ تعالیٰ عنہ، یِم چھِ جنگلس منٛز، یِمو چھِ کٲم کٔرمٕژ، تھکاوٹ چھِ آمٕژ، یِمو چھُ کُلِس کُن ترٛوومُت آرام، ڈکھ ترٛوومُت۔ دپان 70 یہوٗدیو کوٚر أنٛدۍ أنٛدۍ گیرٕ، یِمو نیوٗ گیرٕ کٔرِتھ، اکھ نفر چھُ کرُن قتل۔ دپان یُتھُے یِمو گیرٕ نیوٗ کٔرِتھ، حضرت عبداللہ رضی اللہ تعالیٰ عنہ کھولن پننہِ چشمہٕ، اتہِ وٕچھن یِم یہوٗدۍ تلوار ہیٚے، یِمن چھِ یِہوٚے نیت، أسۍ ژھٕنون یہِ قتل کٔرِتھ۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہس تہِ باسیو، یِم کرن مےٚ قتل۔ مگر حفاظت کرن وول چھُس پروردگار۔ دپان یِمو 70 یہوٗدیو یُتھُے حملہٕ ہیوٚت کرُن، یُتھُے حملہٕ ہیوٚت کرُن، دپان یہِ سورُے منظر چھُ وٕچھان شخص اکھ، أمِس چھُ ناو حضرت وہب رضی اللہ تعالیٰ۔ حضرت وہب رضی اللہ تعالیٰ یہِ منظر وٕچھان۔ دپان یُتھُے یِمو ہیوٚت قتل کرُن، یِتھ پٲٹھۍ پروردگار عالمینن ابابیلن ہُنٛد فوج سوٗز، ییٚلہِ خانہ کعبس آیہِ حملہٕ کرنہٕ خٲطرٕ، رۄبن کُس فوج سوٗز؟ ابابیلن ہُنٛد فوج۔ دپان امے آیہِ جانور، یُتھُے ہُمو حضرت عبداللہ یُس قتل کرُن، دپان جانورن ہٕنٛز جماعتہ گٔے پٲدٕ۔ یِمن چھِ توتن منٛز کنہِ پھٔلۍ، یِمن چھِ پنجن منٛز کنہِ پھٔلۍ۔ دپان پرٛٮ۪تھ کُنہِ یہوٗدۍ سُنٛد ناو چھُ أکِس أکِس کنہِ پھٔلِس پٮ۪ٹھ لیٖکھِتھ۔ یُتھُے یِمو حملہٕ یُس کرُن، فرماوان، اللہ تعالیٰ ہن سوٗز یہِ جانورن ہُنٛد فوج۔ دپان یِمو برسٲے یِم کنہِ پھٔلۍ، پرٛٮ۪تھ کٲنٛسہِ یہوٗدِس پیوٚو اکھ اکھ کنہِ پھوٚل پٮ۪ٹھٕ، ییٚمِس کنہِ پھٔلِس ییٚمِس یہوٗدۍ سُنٛد ناو اوس لیکھِتھ، سُہ کنہِ پھوٚل پیوٚو تٔمِسٕے پٮ۪ٹھ۔ دپان ییٚمِس یہوٗدِس پٮ۪ٹھ اوس پٮ۪وان، أمِس اوس جسمُک اکھ دَڑ پٮ۪وان أکِس سایڈس، بیٛاکھ دَڑ پٮ۪وان أکِس بیٚیِس سایڈس۔ دپان 70 یہوٗدۍ گٔے ہلاک۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہس کٔر حفاظت کٔمۍ؟ پروردگار عالم۔ رٲچھ کٔرنس پانے۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہ واریاہ کمالات۔ حضرت وہب رضی اللہ تعالیٰ عنہ یُس یہِ منظر وٕچھان اوس، یِہوٚے اوس حضرت آمنہ رضی اللہ تعالیٰ عنہس بابہٕ صٲب۔ سبحان اللہ۔ أمۍ ییٚلہِ یہِ منظر وٕچھ، أمۍ دوٚپ، یہِ گژھِ نہٕ عام جوان آسُن۔ بہرحال معلوم کرن کرن، ییٚلہِ أمۍ پوٗرٕ أمۍ سُنٛد تعارف حٲصِل کوٚر، یہِ ووت پنُن گرٕ، پننہِ گرٕ واجنہِ ووٚن، دوٚپنس، چھُنا صلاح؟ حضرت آمنہ چھِ نیک سیرت لڑکی اَسہِ، پاک دامن، عفیفہ، چھُنا صلاح؟ أمۍ سُنٛد نکاح کرو أسۍ حضرت عبداللہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ مےٚ چھُنہٕ مکہ مکرمہس منٛز تٔمِس ہیوٗ جوانٕے باسان کانٛہہ۔ تٔمِس چھُ رۄب تمہِ آیہِ کران حفاظت کہِ مےٚ چھُنہٕ وٕچھمُت آز تامتھ کٲنٛسہِ تمہِ آیہِ حفاظت کران۔ بہرحال نکاح سپدیو۔ حضرت وہب رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ منظر وٕچھ، تہٕ حضرت عبداللہ رضی اللہ تعالیٰ عنہ، امہِ ورٲے تہِ وٕچھن واریاہ کمالات۔ امہِ پتہٕ ییٚلہِ یہِ نوٗرِ مُبارک، ییٚلہِ وۄنۍ نکاح سپدیو، یہِ نوٗرِ مُبارک ووت در بطنِ مُبارک حضرت آمنہ رضی اللہ تعالیٰ عنہ۔ دُنیہٕچو ماجو منٛز بہتریٖن موج حضرت آمنہ رضی اللہ تعالیٰ عنہ، یۄس رحمت للعالمین پیغمبرس والدہ محترمہ آیہِ بناونہٕ۔ یہِ تہِ کرن بیان، دپان ییٚلہِ نوٗرِ مُبارک مےٚ نِش ووت، میٲنِس بطنِ مُبارکس منٛز ووت، دپان یُتھ معطر چھُنہٕ میون جسمِ مُبارک زٕہٕنۍ گوٚمُت، یُتھ امہِ ساتہٕ گوٚو ییٚلہِ أمۍ نوٗرِ مُبارکن میٲنِس بطنس منٛز کوٚر قرار۔ حضرت آمنہ تہِ وٕچھن واریاہ کمالات۔ دپان ییٚلہِ بہٕ وتان پکان ٲسٕس، یپٲرۍ یپٲرۍ میون قدم پیٚیہِ ہے، دپان میانٮ۪ن قدمن تل اوس یِوان سبزار نیٖرِتھ۔ 9 رٮ۪تن بنٲے مےٚ نو پیغمبر، یِمو مےٚ بشارت دِژ، ہے آمینہ، چٲنِس بطنِ مبارکس منٛز چھُ سُہ نبی کٔرِتھ قرار، یُس سون تہِ چھُ سردار۔ مرحبا، یُس سون تہِ چھُ۔ الغرض میانیو عزیزو، دپان ییٚلہِ وۄنۍ یہِ نوٗرِ مُقدس قرار کٔرِتھ چھُ در بطنِ مبارک حضرت آمینہ رضی اللہ تعالیٰ عنہا، ییٚلہِ وۄنۍ 9 رٮ۪تھ، 9 ژیٖہہ، 9 سیکنڈ، 9 پہر مکمل گٔے، تشریف اوٚن کائناتس چٲنۍ تہٕ میٲنۍ غمخوار پیغمبر، طبیب حاذق، بیمارانِ گناہ، رسالت پناہ، شفاعت دستگاہ، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم کائناتس آو بہار۔ ییتن یتھ جماعتس تہِ بہار، ییتن سٲنِس ظٲہرس تہِ بہار، ییتن سٲنِس باطنس تہِ بہار، اسلامُک بہار، قرآن مجیدُک بہار، سانٮ۪ن گرن اسلامُک بہار۔ ییٚلہِ حضور علیہ الصلوۃ والسلام دُنیاہس تشریف اوٚن، سٲری ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ ییٚلہِ وۄنۍ کائناتٕکۍ سردارن تشریف اوٚن، خانہ کعبس منٛز کۭتیاہ بُت ٲسۍ؟ 360۔ بولیے۔ ؤنِو حض سٲری، حٲضِر چھِوا سٲری؟ 360 بُت ٲسۍ خانہ کعبس منٛز۔ یِمو عربہٕ کیو لُکو کیٛاہ اوس کوٚرمُت؟ شاعر فرماوان، دپان، جدا اک اک خدا تھا ہر قبیلے ہر گھرانے کا۔ پرٛٮ۪تھ کُنہِ قبیلس، پرٛٮ۪تھ کُنہِ گرس اوس الگ الگ بُت۔ کوئی بت فتح پانے کا، کوئی بت بھاگ جانے کا۔ کامیابی خٲطرٕ اوس الگ بُت، اگر روومُت آسہِ ہے کینٛہہ، تمہِ خٲطرٕ اوس الگ بُت۔ وہی کعبہ جسے پیغمبروں کی سجدگاہ کہیے، وہی کعبہ جسے تقدیس کا نور نگاہ کہیے، وہی کعبہ جو خدا کے بت شکن بندوں کا معبد تھا، جسے پاکیزہ رکھنا فطرت انسان کا مقصد تھا، اسی کعبے کو یاروں نے صنم خانہ بنا ڈالا، دلوں سے ظالموں نے نقش وحدت کا مٹا ڈالا۔ أکِس خداے سُنٛد تصورٕے اوس، بے حیٲیی ٲس عام، بد کردٲری ٲس عام، اَپُز اوس عام، دھوکہٕ بٲزی ٲس عام، امانتس خیانت ٲس عام۔ یِم تہِ بُرٲیی آسہٕ، یِم سارے بُرٲیی ٲس عام۔ لیکن جب آقا علیہ الصلوۃ والسلام دنیا میں تشریف لائے، جب ہمارے نبی نے دنیا میں تشریف لایا، تو میرے نبی نے ایسا انقلاب لایا۔ سٲنۍ رسول کریم صلی اللہ علیہ وسلم اوٚنُن تیُتھ انقلاب۔ امہِ میلاد سۭتۍ آو تیُتھ انقلاب، تیُتھ انقلاب، تیُتھ انقلاب کہ یِم 360 خداین ہٕنٛز پوٗجا کران ٲسۍ، 360 خداین مانان ٲسۍ، میٲنۍ نبیَن اوٚن تیُتھ انقلاب، ان سارے بت پرستوں کو ایک خدا کے سامنے جھکا دیا۔ بولیے، بولیے، سبحان اللہ۔ ایک خدا کے سامنے جھکا دیا۔ اسی لیے تو شاعر نے فرمایا، ایک عرب نے آدمی کا بول بالا کر دیا، خاک کے ذروں کو ہمدوشِ ثریا کر دیا۔ اگر نہٕ حضور علیہ السلام دُنیاہس تشریف انیاو، میانیو عزیزو، بے حیٲیی کتہِ گژھِ دوٗر، بد کردٲری کتہِ گژھِ دوٗر؟ یِمن بت پرستن کُس سمجھایہِ ہے؟ ییٚلہِ میٲنۍ نبیَن دُنیاہس تشریف اوٚن، کائناتس آو بہار۔ واریاہو جوانو چھِ گُزٲرِش کٔرمٕژ، سُہ نعتِ مقدس بوزنٲیِو بیٚیہِ اَکہِ لَٹہِ اَسہِ، یُس بہٕ ہر کُنہِ مجلِس منٛز چھُس گُنگُناوان، اور جوان چھِ آسان بے تاب یہِ بوزنہٕ خٲطرٕ۔ سٲری حضرات، بہٕ بوزناو سُہ نعتِ مقدس تہِ تۄہہِ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ بولیے ایک مرتبہ بلند آواز سے سبحان اللہ۔ بولیے محبت کے ساتھ سبحان اللہ۔ پنٕنۍ سیٖنہٕ کٔرِو ٹھنڈ، ؤنِو اَکہِ لَٹہِ سٲری یا رسول اللہ۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو محبت سان یا رسول اللہ صلی اللہ علیہ وسلم۔ پایہِ بٔڑ حبیب علیہ السلام اگر نہٕ دُنیاہس تشریف انیاو، کانٛہہ چیٖز آسن، انسان و جن آسن، خشک و تر آسن، بحر و بر آسن، شمس و قمر آسن، رات و دۄہ آسن، جن تہٕ انسان آسن۔ ترٛیٚیِم تامَتھ چھُنہ؟ 3:30 گوٚو واریاہ۔ نہ، حضرت چھِنہ ییٚتھَس بِہِتھ۔ بہرحال، قبلہ مکرمی نذیر صٲب چھِ گُزٲرِش کران کہِ 3:30 تام۔ بہرحال، بہٕ کرٕ کوٗشِش بیٚیہِ 5-10 مِنٹ بس۔ أتھۍ سۭتۍ کرو اختتام، چونکہ یپٲرۍ چھِ أسۍ علماء کرام تہِ حٲضِر، باقٕے علماء کرام تہِ چھِ یِوان وٲتۍ۔ اللہ تعالیٰ تھٲیِن سارنٕے علماء کرامن سلامت۔ یہِ چھُ یِہُنٛد محبت ونناوان۔ تہٕ تُہۍ چھِوا سٲری محبت سان بوزان؟ سٲری ہا؟ یہِ سٲرٕے کائنات، کم و بیش 18,000 عالم، یِم کٔرۍ پروردگار عالمینن پٲدٕ در محبت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بلکہ اللہ تعالیٰ چھُ یوٚتامَتھ تہِ فرماوان۔ کیٛاہ فرماوان؟ حدیث قدسی بیان کران پروردگار۔ فرماوان، لولاک لما اظہرت الربوبیۃ۔ اگر نہٕ یہِ نبی آسہِ مےٚ پٲدٕ کرُن، بہٕ کرٕ ہا نہٕ پننہِ ربوبیتُک اظہار، بہٕ کرٕ ہا نہٕ پننہِ خدا آسنُک اظہار، بہٕ کرٕ ہا نہٕ پننہِ معبود آسنُک اظہار۔ رب تہِ فرماوان، دپان، مےٚ کوٚر پننہِ معبود آسنُک اظہار، یہِ کوٚرُم در محبت حضرت محمد۔ پٔرِو سٲری عربی صلی اللہ علیہ۔ میانیو عزیزو، أسۍ کیازِ چھِ میلاد مناوان؟ أسۍ چھِ نبی سٕنٛدِس محبتس منٛز یہِ مناوان۔ أسۍ چھِس عرض کران، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض اگر نہٕ تۄہہِ انیاوٕ تشریف، أسۍ تہِ آسہو نہٕ کِہیٖنۍ۔ رات تہٕ دۄہ آسہِ ہا نہٕ کینٛہہ، شمس و قمر آسہِ ہا نہٕ کینٛہہ، شجر و حجر آسہِ ہا نہٕ کینٛہہ، بحر و بر آسہِ ہا نہٕ کینٛہہ، ماہ رمضان آسہِ ہا نہٕ کینٛہہ، روزٕ آسہِ ہا نہٕ کینٛہہ، نماز آسہِ ہا نہٕ کینٛہہ، کانٛہہ چیٖز یی ہا نہٕ معرض وجودس، اگر نہٕ پروردگارن پٲدٕ کریو، اگر نہٕ ربن مبعوث کریو پیغمبر آخر الزمان حضرت محمد عربی۔ تمی گو کھڑا عاشق صادق اعلیٰ حضرت عظیم البرکت مجدد دین و ملت الشاہ امام احمد رضا خان علیہ رحمت الرحمن۔ بریلی کی دھرتی سے پکار اٹھتے ہیں، وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہو تو کچھ نہ ہو، جان ہے وہ جہان کی، جان ہے تو جہان ہے۔ زمین و زماں تمہارے لیے، مکین و مکان تمہارے لیے، چنے تو چنا تمہارے لیے، آقا بنے دو جہاں تمہارے لیے، دہن میں زباں تمہارے لیے، بدن میں ہی جاں تمہارے لیے، ہم آئے یہاں تمہارے لیے، اٹھے بھی وہاں تمہارے لیے، فرشتے خدم، رسول ہشم، تمام امم، غلام کرم، وجود و عدم، حدوث و قدم، جہاں میں آیا تمہارے لیے، کلیم و نجی، مسیح و صفی، خلیل و ردی، رسول و نبی، عتیق و وصی، غنی و علی، ثنا کی زباں تمہارے لیے، اصالت کل، امامت کل، سیادت کل، امارت کل، حکومت کل، ولایت کل، خدا کے یہاں تمہارے لیے، تمہاری چمک، تمہاری دمک، تمہاری مہک، تمہاری جھلک، زمین و فلک، سمک و سمک، مسک کا نشان تمہارے لیے، وہ کنز کنزِ نہاں، یہ نورِ فشاں، وہ کن سے عیاں، یہ بزمِ فغاں، یہ ہر تن و جاں، یہ باغِ جاناں، یہ سارا سماں، تمہارے لیے ظہورِ نہاں، قیامِ جہاں، رکوعِ مہاں، سجودِ شہاں، نیازِ یہاں، نمازِ وہاں، یہ قسطِ ہاں، آقا تمہارے لیے، یہ شمس و قمر، یہ شام و سحر، یہ برق و شجر، یہ باغ و ثمر، یہ تیغ و سپر، یہ تاج و کمر، یہ حکمِ رواں تمہارے لیے، یہ فیض دیے، وجود کیے، کہ نام لیے، زمانہ جیے، جہان لیے، تمہارے دیے، یہ اکرمیہ تمہارے لیے، صحابِ کرم روانہ کیے، کہ آبِ نعم زمانہ پیے، جو رخت تھے ہم وہ چاک سیے، یہ سترِ بدن تمہارے لیے، ثنا کا نشاں وہ نورِ فشاں، کہ مہ روشاں، بہ آہ مشاں، بہ سایہ کشاں، مواکبِ شاں، یہ نام و نشاں تمہارے لیے، یہ نام و نشاں تمہارے لیے، یہ نام و نشاں تمہارے لیے، عطائے عرب، جلائے کرب، فیوضِ عجب، بغیر طلب، یہ رحمتِ رب ہے جس کے سبب، آقا بربِ جہاں تمہارے لیے، ذنوب فنا، عیوب ہبہ، قلوب صفا، خطوب روا، یہ خوب عطا، قروب ضوا، پئے دل و جاں تمہارے لیے، نہ جن و بشر کی آٹھوں پہر، ملائکہ در پہ بستہ کمر، نہ جب و سر کہ قلب و جگر ہے سجدہ کناں تمہارے لیے، نہ روحِ امیں، نہ عرشِ بریں، نہ لوحِ مبیں، کوئی بھی کہیں خبر ہی نہیں، جو رمز کھلی ازل کی نہاں تمہارے لیے، جناں میں چمن، چمن میں سمن، سمن میں فبن، فبن میں دلہن، سزائے محن پہ ایسے منن، یہ امن و اماں تمہارے لیے، کمالِ مہاں، جلالِ شاہاں، جمالِ حساں میں تم ہو عیاں، کہ سارے جہاں میں روزِ فغاں، ظلِ آئینہ سا تمہارے لیے، یہ طور کجا سپہر تو کیا، عرشِ اولیٰ بھی دور رہا، جہد سے ورا وصال ملا، یہ رفعت و شان تمہارے لیے، کلیم و نجی، مسیح و صبی، سبھی سے کہیں، کہیں بھی بنی، یہ بے خبری کہ خلق پھری، آقا کہاں سے کہاں تمہارے لیے، بفورِ صدا سمائے بندہ، یہ سدرہ اٹھا، وہ عرش جھکا، صفوفِ سما نے سجدہ کیا، ہوئی جو اذاں تمہارے لیے، یہ مرحمتیں کہ کچی متیں، نہ چھوڑی لتیں، نہ اپنی گتیں، قصور کرے اور ان سے بھرے قصورِ جناں تمہارے لیے، فنا بدرت، بقا ببرت، ز ہر دو جہت بگردِ سرت، ہے مرکزیت تمہاری صفت، کہ دونوں کماں تمہارے لیے، آقا اشارے سے چاند چیر دیا، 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 چھپے ہوئے سورج کو پھیر لیا، چھپے ہوئے سورج کو پھیر لیا، اور گئے ہوئے دن کو عصر کیا، یہ تاب و تواں تمہارے لیے۔ صبا وہ چلے کہ باغ پھلے، وہ پھول کھلے کہ دن ہو بھلے، لوا کے تلے ثنا میں کھلے، رضا کی زبان تمہارے لیے، رضا کی زبان تمہارے لیے۔ نعرہ لگاؤ نا کوئی عاشقو۔ سب میرے ساتھ بولو، ہماری زبان تمہارے لیے۔ ییٚمِس نبی سٕنٛدِ خٲطرٕ زبان تعریفو خٲطرٕ، سُہ کھولہِ تَمے آیہِ پنٕنۍ زبان۔ ہماری زبان، ہم آئے یہاں، بلند آواز سے، اٹھے بھی وہاں۔ ہماری یہ جان، ڈکان بوٚڑ کیٛاہ چھُ سون نیک نبی۔ میانہِ نبیا ڈکس یژھان لوٚگ چون داغِ غلٲمی۔ اللہ یا رسول اللہ وسلم علیک یا۔ تیٚلہِ ووٚنُس اتھٕ نٮ۪بر کٔرِتھ، دوٚپُس، یا نبی، چار کر اسہِ لاچار، دستگیری کٔرِو گۄناہگارن۔ اللہ یا رسول اللہ وسلم علیک یا۔ سانہِ ذمہٕ وار یا رسول اللہ، سون کر حض چار یا اللہ، اللہ صلی علیک یا رسول وسلم علیک یا۔ بہرحال میانیو عزیزو، ییٚلہِ حضور علیہ الصلوۃ والسلام دُنیاہس تشریف اوٚن، سٲرٕے کائنات گٔے منور، شرق تا غرب سورُے گوٚو منور۔ بے حیٲیی یۄس عام ٲس، سۄ گٔے دوٗر۔ بد کردٲری گٔے دوٗر۔ اَپُز اوس عام، سُہ گوٚو دوٗر۔ اَپزُک دور گوٚو ختم۔ بد کردٲری ہُنٛد دور گوٚو ختم۔ بے حیٲیی ہُنٛد دور گوٚو ختم۔ میانیو عزیزو، أسۍ چھِ میلاد النبی صلی اللہ علیہ وسلم مناوان، امہِ سۭتۍ گژھِ سانٮ۪ن زندگین منٛز بہار۔ گژھِ نا یہِ؟ أسۍ اگر یہِ مناوان چھِ، اتھ چھُ پٔتۍ کِنۍ مقصد کانٛہہ۔ اللہ تعالیٰ بچٲیِن، اگر اسہِ منٛز کانٛہہ بُرٲیی چھِ، سۄ بُرٲیی گژھِ دوٗر گژھٕنۍ۔ میلاد کہِ برکت گژھو أسۍ مکمل پابند صلات بنٕنۍ۔ اور الحمدللہ، واریاہ ٲسۍ تِم مسلمان یِم بے نمٲزی ٲسۍ، لیکن میلاد چٮ۪ن مجلسن منٛز آیہِ، اللہ تعالیٰ ہن کوٚرُکھ ہدایت، آج وہ نمازی ہے۔ آز چھِ تِم پابند صلات، مگر وسیلہٕ بنییکھ یِہے میلادٕچ مجلس۔ آز تہِ بنی وسیلہٕ سانہِ خٲطرٕ، یِم نمازن منٛز سستی کران ٲسۍ۔ اللہ تعالیٰ بچٲیِن، کانٛہہ کُنہِ بُرٲیی منٛز مبتلا اوس۔ أسۍ کرو أزکہِ پٮ۪ٹھ ارادٕ، انشاءاللہ الرحمن، ییٚمہِ میلاد کہِ برکت کرو أسۍ ہر کانٛہہ بُرٲیی ختم کرنٕچ کوٗشش، انشاءاللہ۔ اور مکمل نمازس پانٛژن وقتن کرو رٲچھ، انشاءاللہ۔ اکُے حدیث مبارک، یہِ حض مکاشفۃ القلوبس اندر چھُ حضرت امام ہمام حجۃ الاسلام امام غزالی علیہ رحمہ کران بیان، دپان شخصا اکھ آسہِ قیامت کہِ دۄہ، توجہ چھا سارنٕے مےٚ کُن؟ أمۍ آسہِ نماز تہِ پرمٕژ، روزدر تہِ آسہِ روٗدمُت، زکوٰۃ تہِ آسن دِژمٕژ، حج تہِ آسن کوٚرمُت، یعنی یِم اعمال چھِ، یِم آسن أمۍ کٔرمٕتۍ، مگر اللہ تعالیٰ دی امہِ پتہٕ تہِ ملٲیکن حکم، یہِ نیٖہُن جہنمس۔ کوٚت نیٖہُن؟ ؤنِو حض سٲری، کوٚت نیٖہُن؟ عقلہِ انسٲنی ونان، دپان، یہِ شخص گژھِ نہٕ جہنمی آسُن، مگر أمِس آسن زندگی منٛز زٕ غلطی۔ کٔژ؟ یہِ آسہِ نیکوکار، مگر زٕ غلطی آسن أمۍ دُنیاہس منٛز کٔرمٕژ، زٲنِتھ تہٕ مٲنِتھ۔ ییٚلہِ أمِس جہنمس کُن ہیوٚر پکناوُن اللہ تعالیٰ سٕنٛدۍ ملٲیِک، یہِ پھیرِ واپس، عرض کرِ، پروردگارا، مےٚ چھا کلام کرنس اجازت؟ مےٚ اوس ونُن۔ رب فرمایس، ون سا، کیٛاہ چھُے ونُن؟ یہِ کرِ عرض، دپٮ۪س، ربا، کیٛاہ بہٕ اوسُس نا نمٲزۍ؟ بہٕ اوسُس نا دیندار؟ بہٕ اوسُس نا پٔزی یوت؟ بہٕ اوسُس نا زکوٰۃ دِوان وول، حج کرن وول، روزدر روزن وول؟ رب فرمایس، مےٚ نے کوٚرُے انکار۔ واقعی، ژٕ اوسُکھ نمازِ گُزار تہِ، زکوٰۃ دِوان وول تہِ، صدقہٕ و خیرات کرن وول تہِ، اعمال صالحہ کرن وول۔ مگر جوانا، زٕ غلطی آسہٕ۔ کٔژ؟ اکھ غلطی ٲسٕے، ییٚلہِ ژٕ میون قسم ہایکھ، ژٕ اوسُکھ زٲنِتھ مٲنِتھ یہِ اَپزِس پٮ۪ٹھ۔ از تہِ چھُ اَسہِ زبٲنۍ پٮ۪ٹھ واللہ، باللہ، یہِ چھُ اَسہِ باسان معموٗلی۔ چھا باسان؟ مےٚ باسان 100 منٛز چھِ 95 نفر تِم یِمن زبٲنۍ پٮ۪ٹھ چھُ آسان واللہ، باللہ۔ اللہ تعالیٰ سٕنٛدرٕے۔ یہِ چھُ اَسہِ باسان نہ یِہوٚے معموٗلی قٕصہٕ۔ مگر یاد رکھنا، اسلامس منٛز اگر اللہ تعالیٰ سُنٛد قسم چلان چھُ، مگر سُہ تہِ چھُ تمہِ ساتہٕ ییٚلہِ تمہِ آیہِ مجبوٗری آسہِ، کانٛہہ مجبوٗر کرِ، مگر سُہ تہِ چھُ ہاوُن پٔزِس پٮ۪ٹھ۔ اَپزِس پٮ۪ٹھ نہٕ۔ یہِ گژھِ تھاوُن یاد، یُس زیادٕ قسم ہاوِ، یہِ چھِ اَپزیرِ سٕنٛز نِشٲنی۔ اَپزیرِ چھِ اکھ نِشٲنی، یُس سُہ چھُ قسم ہاوان زیادٕ۔ یُس اَپُز وَنہِ زیادٕ، أمِس چھِ قسم ہاونی زیادٕ۔ اللہ تعالیٰ فرمایس، ییٚلہِ ژٕ میون قسم ہاوان اوسُکھ، ژٕ اوسُکھ اَپزِس پٮ۪ٹھ ہاوان، زٲنِتھ تہٕ مٲنِتھ۔ اَسہِ چھُ باسان یہِ معموٗلی، مگر ہٮ۪س کٔرۍزیو۔ میلاد کہِ برکت گٔژھِو کینٛہہ ہٮ۪تھ، پننٮ۪ن زندگین منٛز أنِو تبدیلی، اپنے گھروں میں تبدیلی لاؤ۔ تیٚلہِ چھِ أسۍ فٲیدس منٛز۔ اگر أسۍ اَکہِ کَن بوٗز بیٚیہِ کَن ترٛوو تو کوئی فائدہ نہیں۔ عزیزو، اللہ تعالیٰ فرمایس، دَپٮ۪س، گۄڈٕنِچ غلطی ٲسٕے ژےٚ، ژٕ کیٛاہ اوسُکھ؟ اَپزِس پٮ۪ٹھ، زٲنِتھ تہٕ مٲنِتھ اوسُکھ اَپزِس پٮ۪ٹھ میون قسم۔ اکھ غلطی ٲسٕے ژےٚ زندگی منٛز یہِ۔ پروردگارا، بیٚیہِ کیٛاہ اوسُکھ؟ عرض کَرِ۔ دَپٮ۪س، رۄبا، بیٚیہِ کۄس غلطی ٲسٕم؟ رۄب فرمایس، بیٛاکھ غلطی ٲسٕے، ییٚلہِ ژٕ نٮ۪ماز پرِہکھ، ژٕ اوسُکھ زٲنِتھ مٲنِتھ، عمداً قصداً غور تہٕ بیچار کٔرِتھ، سوٗنٛچِتھ تہٕ سمجھِتھ نٮ۪ماز قضا کران۔ نماز اوسُکھ ژٕ پران پانٛژھ وقت نماز، مگر فرصت ٲس، ٹائم ٲس، یعنی زٲنِتھ تہٕ مٲنِتھ کانٛہہ عذر اوسُے نہٕ آسان کینٛہہ، زٲنِتھ تہٕ مٲنِتھ اوسُکھ دپان، وَلہٕ پتہٕ پرو۔ وَلہٕ وۄنۍ چھُ ٹائم پتَے، پتہٕ پرو۔ زٲنِتھ مٲنِتھ اوسُکھ نماز قضا کران، ییٖتِس کالس بیٚیِس نمازِ ہُنٛد ٹائم تہِ اوس گژھان۔ زٲنِتھ مٲنِتھ اوسُکھ نماز قضا کران۔ یِم چھے ژےٚ زٕ غلطی۔ یِمن دۄن غلطین پٮ۪ٹھ گٔیی ژےٚ سورُے ضایع۔ از بنیوکھ ژٕ جہنمُک حقدار۔ یہِ گوٚو تٔمِس سزا یُس نماز پران اوس، سٲری اعمال کران اوس، پانٛژھ وقت نماز اوس پران، مگر زٲنِتھ مٲنِتھ اوس قضا پران۔ جہنمس ییٚمۍ نہٕ وۄنۍ اَنٛد ہٮ۪تھٕے پٔر، تٔمِس کیٛاہ ؤنِو؟ ییٚمِس وۄنۍ نمازن ہٕنٛز فِکرِ روٗز، باقٕے روٗزٕس تمام کامٮ۪ن ہٕنٛز فِکر، رۄپیہِ کۭژاہ گژھٮ۪م آسٕنۍ، مکان گژھٮ۪م آسُن، ہُہ گژھٮ۪م آسُن، یہِ گژھٮ۪م آسُن، سٲری چیٖز گژھنم آسٕنۍ، مگر نمازِ ہٕنٛز روٗزٕس نہٕ فِکر۔ لہذا یہِ میلادٕچ مجلس چھِ اَمے موٗجوٗب۔ میلاد چھُ اَسہِ مناوُن، مگر حضور علیہ الصلوۃ والسلامن ہٕنٛز سیرت تہِ چھِ اَسے اپناوٕنۍ۔ اپناوا سٲری انشاءاللہ، کروا کوٗشش انشاءاللہ۔ علماء کرام چھِ تُہۍ یی سمجھاوان کہ حضور علیہ الصلوۃ والسلامن ہُنٛد میلاد منٲیِو تُہۍ چِکہٕ چاو سان، محبتہٕ سان، مگر حضور علیہ الصلوۃ والسلامن ہٕنٛز سیرت تہِ اپنٲیِو۔ سیرت اپنایہِ نہ غٲر، سیرت تہِ چھِ اَسے اپناوٕنۍ۔ اللہ تعالیٰ ہس منگو، دوٚپُس، پروردگارا، اَسہِ دِ عمل کرنُک توفیق۔ خدایا، عمل کرنُک توفیق۔ یہِ کینٛژھا علماء کرام اَسہِ ییٚتھس بوزناوِ۔